السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز کرو أسۍ تۄہہِ سۭتۍ شیئر ٹماٹر ژامَن ریسِپی۔ گۄڈٕ چھِ اَسہِ ژامنہِ تھایمَژٕ یِم بَجہِ بَجہِ کھَنٛجہِ کٔرِتھ، تہٕ تَمہِ پَتہٕ ترٛاوو آب اَکھ زٕ کَپ، تَتھ منٛز ترٛاوو أسۍ لیٚدرِ چَمچہٕ اَکھ۔ ییٚلہِ تہِ اَسہِ ژامَن رَنٕنۍ آسہِ، گۄڈٕ گژھِ ژامنہِ ہمیشہ بۄہ دیُن لیٚدرِ آبَس منٛز، اَتہِ چھِنہٕ یہِ پھٕٹان کِہیٖنۍ، بیٚیہِ چھِ یہِ اَصٕل پٲٹھۍ فرٛاے گژھان۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ لوٚگ اَصٕل پٲٹھۍ بۄہ، تہٕ تَمہِ پَتہٕ تُلو أسۍ یہِ تھوٚد۔ تیٖل گرم کٔرِتھ ترٛاوو أسۍ اَتھ منٛز یہِ ژامَن۔ آب چھُ اَمیُک تھاوُن اَسہِ یِتھَے کٔنۍ۔ اَتھ چھُ پٮ۪وان تھوڑا زیادَے پَہمَتھ تیٖل ترٛاوُن، ییٚلہِ ژامَن فرٛاے آسہِ کَرٕنۍ۔ بیٚکہِ سایڈٕ کَرُن ٹٔرٕن، دۄنوَے سایڈٕ کَرُن اَصٕل پٲٹھۍ فرٛاے۔ واریاہ آسان طریٖقہٕ ہاوو تۄہہِ أسۍ یہِ بَناونُک، بیٚیہِ واریاہ مَزٕدار تہِ گژھان چھُ یہِ یِتھ کٔنۍ۔ یِم گٔے اَصٕل پٲٹھۍ فرٛاے، وۄنۍ تُلو أسۍ یہِ ژامَن تھوٚد، ترٛاوو ییٚتھۍ لیٚدرِ آبَس منٛز، أتۍ چھِ روزان ژامَن سافٹ۔ اوٚڑ تیٖل تُلو أسۍ اَمہِ منٛز تھوٚد تہٕ أڑ ہنا تھاوو أسۍ أتھۍ منٛز، تہٕ ترٛاوو أسۍ اَتھ منٛز رُہُن اَکھ چَمچہٕ، بیٚیہِ ترٛاوو أسۍ یہِ گَنٛڈٕ اَکھ ژٔٹِتھ۔ تھوڑا سا کَروکھ أسۍ یِم تہِ فرٛاے۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز ٹماٹر، رفلی چاپڈ ٹماٹر ترٛاوو أسۍ اَتھ منٛز۔ تھوڑا کَروکھ یِم تہِ فرٛاے۔ وۄنۍ ترٛاوو أسۍ اَتھ زٕ چمچہٕ نوٗن، اَمہِ سۭتۍ نیرِ اَتھ آب جلدی نٮ۪بر، یِم گژھن جلدی سافٹ۔ وۄنۍ تھاوو ڈَکَن دِتھ دۄن ترٛٮ۪ن مِنٹَن، ییٚلہِ اَتھ اَصٕل پٲٹھۍ آب نیرِ سورُے نٮ۪بر۔ ڈَکَن تُلوس تھوٚد اَصٕل پٲٹھۍ تہٕ وٕچھوس ٹھنٛڈٕ گٔژھِتھ بَناوو أسۍ اَتھ مِکسرَس منٛز پیوٗری۔ وۄنۍ نِمو أسۍ تیٖل بیٚیہِ، اَتھ منٛز ترٛاوو أسۍ زِرِ چمچہٕ اَکھ، بیٚیہِ ترٛاوو أسۍ یِم ٹماٹر۔ یِتھ کٔنۍ چھِ گژھان واریاہ مَزٕدار یِم ژامَن تہٕ ٹماٹر۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ وۄنۍ کَرون یہِ اَصٕل پٲٹھۍ کُک۔ ڈَکَن تھاووس دِتھ، یوٚتام یہِ اَصٕل پٲٹھۍ خۄشٕک گژھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، وۄنۍ ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ اوٚڑ، اوٚڑُے لیٚدرِ چمچہٕ ترٛاوو أسۍ اَتھ منٛز۔ بیٚیہِ ترٛاووس مرژٕوانٛگَن چمچہٕ زٕ۔ اَصٕل پٲٹھۍ کَروکھ أسۍ یِم تہِ مِکس۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ ژَمیو۔ اَصٕل پٲٹھۍ گژھن ٹماٹر فرٛاے۔ تہٕ وۄنۍ ترٛاووکھ أسۍ اَتھ منٛز یہِ ژامَن، بیٚیہِ ترٛاوو یہِ آب تہِ۔ بیٚیہِ ترٛاووس بٲدیان چمچہٕ اَکھ، نوٗن ترٛاووس تھوڑا سا ٹیسٹ ایکارڈِنٛگ۔ بیٚیہِ ترٛاووس میتھ اَکھ چمچہٕ۔ اَصٕل پٲٹھۍ کَرو أسۍ یِم مِکس۔ بیٚیہِ ترٛاووس گرم مسالہ، یُس تہِ مسالہٕ ایویلیبٕل تۄہہِ آسیو گرِ، تُہۍ ہیٚکِو سُہ ترٛٲیِتھ۔ ڈَکَن دِتھ کَرون 5-10 مِنٹَن کُک، یوٚتام نہٕ اَتھ اَصٕل پٲٹھۍ اَمیُک یہِ آب چھُ، یہِ ژَمہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گٔے اَصٕل پٲٹھۍ تیار۔ سٲنۍ ٹماٹر تہٕ ژامَن چھِ ریڈی۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کۭژاہ اَصٕل بَنے۔ اُمید چھِ کران تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل سَبسکرایب تہِ، بیٚیہِ دِیٖزیو پَنُن فیٖڈبیک تہِ، تۄہہِ کِژھ باسیو سٲنۍ یہِ ریسِپی۔ بیٚکہِ ساتہٕ گژھِ بیٚیہِ مُلاقات بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ تہٕ اللہ حافظ۔